حضرت زہرا کٔرِو دین دنیا آباد۔ ہمساین پتھر گوٚمُت جناب زہرا کٔرِو دین دنیا آباد۔ گٔیاس یہِ کرٕنۍ تس فقیرس نٲلی زیب۔ انگشت مبارکس اوٚن اشارٕ۔ سٲری ؤنِو حضور، سٲری، سٲری۔ ییٚلہِ وُچھ تٔمۍ۔ یِتھَے پٲٹھۍ ووٚن حضرت زہرا کٔرِن تِمن جوانن، مےٚ ووٚن اکھ آسان، یِمن امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن مجالسن ہُنٛد خدمت کرنُک توفیق عطا۔ پٔرِو پننہِ پننہِ صحت سلامتی باپتھ بلند صلوات۔ انگشت مبارک منٛز۔ اگر تۄہہِ ونُن موضوع سُہ گدا، سُہ گدا، وٲے سُہ گدا۔ صلوات۔ دستی سکون سلیمان۔ کتاب اسیرس منٛز روایت کران غزالی چھُ۔ حضرت زہرا کیا صلوات پرن ضروری۔ علماء اہل تسنن منٛز چھُ ساروی کھۄتہٕ ثقہٕ یس پٮ۪ٹھ اعتبار چھُ آمُت کرنہٕ، تٔمِس چھُ ناو امام، صلوات پٔرِو۔ کتاب بصیرس منٛز روایت کران غزالی چھُ۔ کٔرِنو تۄہہِ دیٖن و دُنیا آباد۔ ژوٗرمہِ چھانہِ پٮ۪ٹھ تُجِم مرثی وۄستاد ذاکر، ییٚمِس چھُ مرثی پرنہِ۔ بہرحال، حضرت زہرا سلام اللہ علیہا صاحبِ نذر سُنٛد نذر قبوٗل۔ صاحبِ نذرس منٛز چھِ گرس منٛز بٮ۪مار، اَسہِ تہِ گرن منٛز بٮ۪مار۔ تُہۍ تہِ چھِو دوٗرِ دوٗرِ علاقو پٮ۪ٹھ آمٕتۍ حاجت مند، کورِ مٲلۍ بٮ۪مار۔ خۄدایا، سارنٕے ہٕنٛدٮ۪ن بٮ۪مارن بخش شفا۔ پاک پروردگار، سارنٕے ہُنٛد یور یُن تھٲوزِ قبوٗل۔ السلام علیکم۔ فقہ شافعیس منٛز چھُ یہِ واقعہ واریاہن کتابن منٛز آمُت، اما مشہوٗر تہٕ معروٗف کتاب، یۄس زن کم از کم پرٛٮ۪تھ جایہِ موجوٗد چھِ۔ یتھ کتابہِ ناو چھُ لوائح الاحکام۔ اتھ منٛز چھُ یہِ واقعہ سورُے مصنفن ہُنٛد تواریخ جملہٕ کوٚرمُت بیان۔ دپان، دۄہ اکہِ ٲس مسجد نبویس منٛز نمازِ جماعت برگزار تہٕ نماز پرناون وول اوس جناب رسول خدا۔ واریاہ ٲسۍ اصحاب بٔڑۍ بٔڑۍ برگزیدٕ عظمت واجیٚنہِ ذٲژ آسہٕ۔ یِمن ذاتن منٛز ٲس اکھ ذاتِ مولودِ کعبہ موجود، اسد اللہ الغالب، دعویٰ منبر صالونی جناب علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛز ذات تہِ یۄس نمازِ جماعت کِس صفس منٛز موجود۔ نماز چھِ پران، مسجد نبی کِس دروازس پٮ۪ٹھ آو سٲیِل۔ تواریخ نقل کران، ترٛیٚیہِ لٹہِ کوٚرُن آلو۔ اگر تۄہہِ منٛز کانٛہہ چھُ میون صدا، میون فریاد بوزان، بہٕ ہسا چھُس سٮ۪ٹھاہ مسکیٖن، بہٕ ہسا چھُس سٮ۪ٹھاہ غریٖب، مےٚ کٔرۍتو کینٛژھا عطا۔ لوائح الاحزان وول ونان، دپان، گۄڈنِچ لٹہِ میوٗل نہٕ جواب، فِکر چھا مےٚ کُن؟ گۄڈنِچ لٹہِ میوٗل نہٕ جواب، دوٚیمہِ لٹہِ کوٚرُن دفعہ، تۄہہِ منٛز چھُنا کانٛہہ یُس مےٚ فقیٖرس در راہِ خۄدا کینٛہہ عطا کرِ ہا؟ لوائح الاحزان ونان، دوٚیمہِ لٹہِ تہِ میوٗل نہٕ جواب، ترٛیٚیمہِ لٹہِ پرٛزنٲوۍ أمۍ دروازس پٮ۪ٹھ یِنہٕ وٲلۍ فقیٖرن الفاظ۔ احمد ووٚن، فِکر چھا مےٚ کُن؟ دوٚپُن، یتھ خۄدایہِ سٕنٛدِس گرس منٛز چھُنا تیُتھ خانہٕ دارا کانٛہہ یُس مےٚ فقیٖرس در راہِ خۄدا کینٛژھا عطا کرِ ہا؟ مگر ییٚمہِ ساتہٕ أسۍ تواریخ چھِ وٕچھان، مولا علی علیہ الصلوۃ والسلام سٕنٛز عظمت تہٕ سخاوت چھِ یہِ، یس مولاہن اکہِ لٹہِ سخاوتس منٛز کینٛہہ دیُت، تٔمِس پیٚیہِ نہٕ پتہٕ زندگی بھر دوٚیمہِ لٹہِ منٛگنٕچ ضروٗرت۔ چھِ ذاتِ امیر المومنین، شاہِ خیبر، سکندر قیصر، یِم بٔڑۍ بٔڑۍ بادشاہ، بٔڑۍ بٔڑۍ برگزیدٕ دُنیاہس پٮ۪ٹھ حکوٗمت کرن وٲلۍ، دپان، خۄدایا، اَسہِ کر تہٕ ہتہٕ منٛزٕ ہتہِ حصہٕ عطا۔ سُے یُس مولاہس اوسُے عطا کوٚرمُت، تمہِ سخاوت منٛز کر اَسہِ ہتِم حصہٕ عطا۔ ییٚلہِ لیکھان شاہِ خیبر، سکندر قیصر تہِ ییٚلہِ کٲنٛسہِ ٲسۍ نا دِوان، کم از کم ہُہ اکھ شخص اوس نہٕ زندگی بھر محتاج روزان کینٛہہ، مگر تواریخ لیکھان، ییٚلہِ یِم بادشاہ تہِ ٲسۍ نا دِوان، کم از کم أکِس نسلس ٲس نہٕ منٛگنٕچ ضروٗرت پٮ۪وان پتہٕ۔ مگر چٲنِس تہٕ میٲنِس مولا سُنٛد مقام چھُ یہِ، ییٚلہِ مولا کٲنٛسہِ دی ہے، تسٕنٛز زندگی ٲس کامیاب گژھٲنی۔ دپان اوسُس، اگر ژےٚ یہِ تگی رچھُن، قیامتس تام چھےٚ ژےٚ محتٲجی ہٕنٛز ضروٗرت۔ فِکر چھا مےٚ کُن؟ کیٛاہ خۄدایہِ سٕنٛدِس گرس منٛز چھُنا تیُتھ کانٛہہ خۄدایہِ سٕنٛدِ گرُک خانہٕ دار یُس مےٚ فقیٖرس کینٛہہ عطا؟ ییٚلہِ ترٛیٚیِمہِ لٹہِ الفاظ بدلٲوۍ، دپان، امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلامن کوٚرُس دستِ مبارکس منٛز اکہِ انگشتِ مبارکس سۭتۍ اشارٕ۔ دوٚپُس، اے فقیٖر، وَلہٕ، خۄدایہِ سٕنٛدِس گرس منٛز چھُ خۄدایہِ سٕنٛدِ گرُک خاندار موٗجوٗد۔ اگر ژےٚ ضروٗرت چھی، وَلہٕ۔ اگر بہٕ اکھ توٲریٖخی جُملہٕ کرٕ ہا عرض، تَگان چھُ شعر دَتَن منٛز أمِس، حضرت زہرا کٔرِو تُہۍ دِنہٕ دُنیا آباد۔ صبح کر دربارس تُہۍ کٔرِو اَمہِ باپتھ لَگہِ پانٛژھ صلوات۔ دَپان ییٚلہِ مُشتِ مُبارکس کُن اِشارٕ کوٚرنس، ییٚمۍ سٲیلن وُچھ، یہِ آو اَدٕ کَرِ مُشتِ مُبارک منٛزٕ وٲج سُہ گدا، دٔستی سپُد سلیمان۔ حضرت سلیمان اوس جِنو پرندن پٮ۪ٹھ کران حکومت۔ بادشاہ اوس کران جِنو پرندن پٮ۪ٹھ۔ کُس؟ حضرت سلیمان۔ ییٚلہِ تاپھ اوس آسان، یِم جانور ٲسۍ پنٕنۍ پر وہرٲوِتھ یِوان، اَمہِ پتہٕ ٲسۍ سایہِ کران حضرت سلیمان علیہ السلام۔ مگر ییٚلہِ أمۍ فقیٖرن مولا سٕنٛدِ مُشتِ مُبارک منٛز یہِ وٲج، دٔستی سپُد سلیمان حشمتا۔ أمِس گٔے پانس منٛز تِمے جاہ و جلال، تِمے صفات پٲدٕ، یِم حضرت سلیمان۔ ییٚلہِ اَمہِ مسجد منٛز درٛاو، یہِ وٲج ہٮ۪تھ، نیٚبرٕ کنہِ وُچھِن کینٛہہ جانور، یِم آیہِ أمِس سلام کرنہِ، أمِس فقیٖرس۔ دوٚپُن، خۄدایا، یہِ کیٛاہ چھُ؟ وُچھان، حی اللہ گوٚو، دٔستی سپُد سلیمان حشمتا۔ امام غزالی کتابِ یسیر البصیرس منٛز بیان کران، دپان، یۄس چٲنۍ تہٕ میٲنۍ مولاہن أمِس فقیٖرس وٲج کٔر عطا، حضرت سلیمانن کٔر 12 ؤرین عبادت، 12 ؤرین موٚنگُن دعا، خدایا مےٚ کر تہٕ اعزاز عطا۔ کٔژن ؤرین؟ کٔژن ؤرین کٔر عبادت؟ 12 ؤرین۔ 12 ؤرین موٚنگُن دعا، خدایا مےٚ کر تہٕ بادشاہت عطا۔ خداے سٕنٛدِ طرفہٕ گٔے اکھ وٲج نٲزِل، یِہوٚے میلے حضرت سلیمانس۔ حضرت سلیمان 12 ؤرین امہِ واجہِ ہٕنٛدِ باپتھ عبادت کران، مگر چون تہٕ میون مولا دپان، کانٛہہ فقیٖر یی نا، بہٕ کرٕہن خداے سٕنٛدِ مرضی پٮ۪ٹھ سُہ بادشاہ۔ کس؟ حضرت سلیمان سُنٛد۔ مولا دپان، مےٚ دوٚپ تَمہِ دۄہ بادشاہ سلیمانس یُس وٲج دِنہٕ وول، سُہ کیٛاہ اوس؟ جناب علی پاک۔ حضرت زہرا کٔرِو تۄہہِ دیٖن دُنیا آباد۔ یہِ چھُ لُکن پریشٲنی، مےٚ کُن چھا فِکر؟ یہِ چھُ لُکن پریشٲنی، دَپان، اَسہِ گوٚژھ ممبر، اَسہِ گوٚژھ حکوٗمت۔ چون تہٕ میون مولا دَپان، کانٛہہ یی نا، بہٕ کَرہَس ممبر عطا۔ کانٛہہ یی نا، بہٕ کَرہَس حکوٗمت، بادشاہت عطا۔ مولا کیٛازِ؟ دوٚپُن، خۄدایہِ سٕنٛدِ دَرِ گرُک تہٕ خۄدایہِ سٕنٛدِ خزانُک مٲلِک یُس چھُ، سُہ چھُ جناب علی مرتضیٰ۔ حضرت زہرا کٔرِن چھِ مولا سُنٛد مےٚ گۄناہ گارس آز شفاعت نصیب۔ تھٲیِو مولا سٕنٛدِ تاجِ گژھِ نہ برونٛہہ کُن برونٛہہ کُن۔ سپنِتھ فارغ از نمازِ جماعت حضرت، حضرت سپنِتھ فارغ از نمازِ جماعت۔ سپنِتھ فارغ حضرت از نمازِ جماعت۔ سپنِتھ فارغ حضرت از نمازِ جماعت۔ ؤنِو حیدرِ کرٲے وُچھن وٲلۍ بخشمٕژ سٲیلس۔ السلام۔ صلوات پرو۔ دپہِ خدایا، ادٕ تُلہِ سرِ مبارک بدرگاہ، ادٕ تُلہِ سرِ مبارک۔ ادٕ تُلہِ سرِ مبارک بدرگاہ، تُلہِ سرِ مبارک۔ ؤنِو رسول مختاری عرض کوٚر رسول۔ صلوات۔ اَکہِ لَٹہِ وَنہٕ بہٕ پانَے۔ اَتھ تھٲیِو پَتہٕ۔ حضرت زہرا بنت الدین۔ عرض کوٚر رسول۔ دپان مۄہبو، تُلہِ سرِ مبارک بدرگاہ، ادٕ تُلہِ سرِ مبارک۔ رسول مختاری عرض کوٚر رسول۔ فِکر چھَس نہٕ کُن۔ مولاہن وُچھن سٲنۍ وقتس منٛز۔ ییٚلہِ یہِ عظیٖم عمل وُچھ جناب رسول خدا، حضرتن کوٚر بسویہِ آسمان پنُن سرِ مبارک اتھٕ کٔرِن دعا مونٛگ جناب رسول خدا۔ دوٚپُن، خدایا، موسیٰ بخش ہارونس، خدایا، پنٕنۍ نبوتٕچ خلافتٕچ اختیار۔ یاد پیوٚو جناب موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ یاد پیوٚو سُے دعا، واحلل عقدۃ من لسانی یفقہوا قولی۔ رب واجعل لی وزیرا من اہلی ہارون اخی اشدد بہ ازری واشرکہ فی امری کی نسبحک ونذکرک۔ صلوات پٔرِو۔ سنت جناب موسیٰ علیہ الصلوۃ والسلام اوٚنُن بجا، سرِ مبارک تُلُن آسمان کُن، دستہائے مبارک کٔرِن بُلند، دعا منٛگُن، دوٚپُن، خدایا، تِتھے پٲٹھۍ کرتن یہِ تہِ میون غمخوار، یِتھ پٲٹھۍ حضرت موسیٰ ہس غمخوار دیُتتھن حضرت ہارون۔ مگر خدایا، لبان قرآن مجیدس منٛز، واحلل عقدۃ من لسانی یفقہوا قولی۔ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ زبٲنۍ منٛز اوس کجر، واحلل عقدۃ من لسانی۔ کجر اوس کس زبٲنۍ منٛز؟ حضرت رحمت للعالمین چھُ خداے سٕنٛدِس بارگاہس، خدایا، اگر مےٚ یہِ دعا قبوٗل گژھنہٕ باپتھ سُہ کجر تہِ گژھِ آسُن، مےٚ چھُ قبوٗل، مگر خۄدایا، میون غمخوار بناوتن کُس؟ کِتھ پٲٹھۍ تہِ پٔرِو اکثر۔ عرض کرِ خۄدایا، مےٚ تہِ آسہِ ہا سۄے زبان گویا، سۄے زبان گویا، مےٚ تہِ آسہِ ہا سۄے زبان۔ یُس یُس حاجت مندا یور آمُت، بیمارا، بیمار دارا، لطف چانہِ سۭتۍ چھم اُمیدوٲری، لطف چانہِ سۭتۍ چھم۔ خۄدایا، واسطہٕ چھِ أمۍ سٕے جناب سُنٛد، أمۍ سٕے مولس آز کر سٲنۍ حاجات روا۔ خۄدایا، گویا مےٚ تہِ آسٮ۪م سۄے زبان۔ لطف چانہِ لطف ؤلِو، ؤلِو، عزادارو، از گژھن التماس دعا۔ حال حالے ٲس ولادت کسب، جوانُک کسب، علی اکبر علیہ الصلوۃ والسلام۔ یُس چھُ رسول خدا اوس، ییٚلہِ مدیٖنس اوس رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد لور یِوان، پتہٕ ٲسۍ عرض یِوان امام حسینس، "بابا، اَسہِ اوس آمُت تُہنٛدِس جد سُنٛد لور۔" پتہٕ اوس یِوان علی اکبر۔